محترم بزرگو دوستو، اگر اکھ آزُک حٲج یِم ایام متبرکہ، یِم تہِ فضولیاتن منٛز گُزارن، تیٚلہِ روٗد نہٕ سٲنِس حجس تہٕ زمانے جاہلیت کِس حجس فرق۔ عرض کوٚرنس، مےٚ حض کٔر یِہوٚے نیت کہ میں حج کا طواف کر رہا ہوں۔ دوٚپنس، افسوس، یہ تہِ گیا نیت۔ جس طواف میں یہ نیت نہ ہو بندے کی کہ یا اللہ، میں یہاں طواف اس لیے کر رہا ہوں تاکہ آپ مجھے مل جائے، ییٚمِس نہٕ یہِ نیت آسہِ، اس کی بھی کوئی نیت ہے، اس نے بھی کوئی طواف کیا۔ اسہِ منٛز گوٚژھ آسُن دِلس منٛز اُمتُک غم کہ اُمت کِتھ کٔنۍ یی أکِس رائٹ ٹریک پر کیسے کھڑے ہو جائے۔ ایک اور اُمت کر بنہِ ایک تہٕ نیک۔ اگر ہمسایس منٛز کانٛہہ بُرٕ عادتس منٛز چھُ، اسہِ پزِ کینٛہہ نفر کھڑا گٔژھِتھ پرسنلی بغیر اس کی تحقیر کیے ہوئے اس کی اصلاح کی ہمیں کوشش کرنی چاہیے۔ محترم معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمِس جمعس پٮ۪ٹھ لاجے اَسہِ حجُک بیان، لیکن کتھِ منٛز درٛاے کتھ اور حجٕچ کتھ گٔے نہٕ مکمل کینٛہہ، بلکہ اوترُک یُس جمعہ اوس، ییٚمیُک نچوڑ یہِ درٛاو کہ نبی اکرم صلی اللہ علیہ وسلمو فرمو صحابہ صٲبن کہ ییٚمہِ چیٖزُک بہٕ حُکم آسہٕ کران، تتھ پٮ۪ٹھ کٔرِو عمل، زیادٕ سوالات ٲسۍزیو نہٕ کران کینٛہہ، کیازکہ سوال کرنہٕ سۭتۍ، زیادٕ زیادٕ کھننہٕ سۭتۍ چھُ مزید احکام نٲزِل گٔژھِتھ سۄ کٲم أکِس انسانس پٮ۪ٹھ مُشکل گژھان، پتہٕ ہٮ۪کان چھُنہٕ انسان سُہ فرض ادا کٔرِتھ۔ بہرحال، یۄس مےٚ نبی اکرم صلی اللہ علیہ وسلم سُنٛد ارشاد مبارک تۄہہِ برونٛہہ کنہِ بیان کوٚر، ییٚمیُک راوی چھِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ تِم چھِ فرماوان کہ نبی پاک صلی اللہ علیہ وسلمن آو سوال کرنہٕ، عملو منٛز کۄس عمل چھِ ساروی کھۄتہٕ افضل تریٖن؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، ساروی کھۄتہٕ افضل تریٖن عمل چھُ گۄڈٕ مُسلمانس خٲطرٕ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انُن۔ اللہ تعالیٰ سُنٛد کرم چھُ، اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکر۔ اکھ انسان اگر پوٗرٕ زندگی سجدس منٛز روزِ، توتہِ ہیٚکہِ نہٕ امیُک شُکر ادا کٔرِتھ کینٛہہ کہ اللہ تبارک و تعالیٰ ہن چھِ أسۍ با ایمان بنٲومٕتۍ۔ اور ساروی کھۄتہٕ گۄڈٕنیُک انعام چھُ اللہ تعالیٰ ہن کہ أسۍ بنٲیِن اشرف المخلوقات، انسان بنٲیِن۔ اکھ اللہ تعالیٰ ہیٚکہِ ہا أکِس انسانس یا اسہِ بیٚیہِ کُنہِ ذٲژ اندر پٲدٕ کٔرِتھ، کیازِ مخلوق چھُ سورُے کٔمۍ سُنٛد؟ خۄداے سُنٛد۔ سُہ ہیٚکہِ ہا اسہِ گُر تہِ بنٲیِتھ اور لُکھ آسان اسہِ پٮ۪ٹھ بوج کھٲلِتھ، سوٲرۍ کٔرِتھ، اسہِ پکناوان رز گنٛڈ کٔرِتھ۔ سُہ ہیٚکہِ ہا اسہِ دٔرِندہ تہِ بنٲیِتھ، کیوٚم تہِ بنٲیِتھ، ژٔر بنٲیِتھ، مگر اسہِ دِژ نہٕ کٕہٕنۍ تہِ ایپلیکیشن، یا اللہ، اسہِ بنٲیزِ انسان۔ یہِ چھُ اللہ تعالیٰ سُنٛد کرم کہِ تٔمۍ بنٲے أسۍ انسان۔ اور تَمہِ پتہٕ بوٚڑ کرم کہِ أسۍ کٔرِن تتھ خاندانس اندر، تتھ گرانس اندر پٲدٕ، یِم ایمان وٲلۍ ٲسۍ، کہِ ییٚلہِ اسہِ أچھ کھُلایہِ، أچھ مُژرایہِ دُنیاہس اندر، سانٮ۪ن کنن منٛز گوٚو گۄڈٕنیتھ اللہ تبارک و تعالیٰ سُنٛد ناو۔ سٲنۍ أنٛدۍ پٔکۍ یِم مول موج اوس، بوے بیٚنہِ آسہٕ، پۄپھٕ آسہٕ، یِم ٲسۍ کلمہٕ پرن وٲلۍ۔ سانہِ ماجہِ یُتھُے اسہِ دۄد دیُت، سۄ موج ٲس اسہِ بسم اللہ الرحمن الرحیم پٔرِتھ کیٛاہ دِوان؟ گوٚو ہر طرفہٕ اوس اسہِ خٲطرٕ ایٖمٲنی ماحول اکھ۔ اتھ خٲطرٕ دِژ نہٕ اسہِ اللہ تعالیٰ ہس کانٛہہ ایپلیکیشن گۄڈٕ، درخواست۔ اللہ تعالیٰ یژھِ ہا تہٕ اسہِ کرِ ہا سُہ کٲفرن اندر پٲدٕ، کٲفر گرانس اندر، مگر اللہ تعالیٰ سُنٛد کرم۔ لہذا گوٚژھ یِمن نعمتن پٮ۪ٹھ ہمیشہِ رۄبس کیٛاہ کرُن؟ شُکُر کرُن۔ کیازِ امیُک ایٖمانُک یُس اصل قۭمت تہٕ قدر چھُ، یہِ لگہِ انسانس مرنہٕ پتہٕ پاے۔ ییٚتہِ چھُنہٕ انسانس امیُک قدر و قۭمتُک پتہ۔ توے چھِ سانٮ۪ن ایٖمانن اندر، سٲنِس ایٖمانس اندر کمزوری یِوان۔ أسۍ چھِ پنُن ایٖمان کمزور کران تِمو اعمالو سۭتۍ، یِمو نِش اللہ تعالیٰ ہن منع کوٚر۔ انسان چھُ دُنیاہس منٛز یِتھ، اگر یہِ بزنس مین بنیو، مُلٲزِم بنیو، بوٚڑ بار افسر بنیو، أمۍ سٕنٛدِس ذہنس منٛز چھُ آسان، "بہٕ گوس کامیاب، بہٕ گوس۔" نہ، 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 یہِ چھُنہٕ کامیاب۔ کیازِ کہِ دُنیاہُک کانٛہہ تہِ غم ٲسۍتن یا خوشی ٲسۍتن یا کانٛہہ مقام ٲسۍتن یا کانٛہہ عہدٕ ٲسۍتن، یہِ چھُ عارضی، ٹیمپرری۔ یہِ چھُ اَکہِ دۄہ أکِس اِنسانَس نِش چھوٗٹان۔ مُلٲزِم چھُ رِٹایر گژھان، مرنہٕ وِزِ یُس أمۍ سُنٛد بزنس آسہِ، پراپرٹی آسہِ، سُہ چھُ یِوان أمِس نِش چھِنہٕ، ختم کرنہٕ۔ بٮ۪مار آسہِ، صحت تہِ کرٮ۪س اللہ تعالیٰ عطا یا مرِ، گوٚو مرنہٕ سۭتۍ گوٚو أمۍ سٕنٛز بٮ۪مٲرۍ تہِ ختم۔ اللہ تعالیٰ سُنٛد نظامٕے چھُ دُنیاہَس منٛز یُتھ کہِ ییٚتہِ نہ چھِ مُکمل خوشی، نہ چھِ ییٚتہِ مُکمل غم، بلکہِ چھِ مِلی جُلی چیٖز۔ اور نظام تہِ تھوٚومُت اللہ تعالیٰ ہن یُتھ کہِ اگر اکھ انسان بٮ۪مار گوٚو، بٮ۪مارِ چھِ صحت ختم کران، صحتس چھِ بٮ۪مٲرۍ ختم کران۔ اگر کٲنٛسہِ تریشہِ دۄد سُہ لوٚگ، اتھ یُس یہِ پیاس چھِ، اتھ کُس چھُ بُجاوان، اتھ کُس چھُ ختم کران؟ تریش۔ بۄچھِ آسہِ، اتھ چھُ کھٮ۪ن ختم کران۔ اور اگر خوشی آسہِ، اتھ خوشی کُس چھُ ختم کران؟ غم۔ غم آسہِ، اتھ چھُ خوشی ختم کران۔ اللہ تعالیٰ ہن چھُ یہِ نظامٕے بنوومُت۔ لہذا دُنیاہس منٛز چھِ حالات ہر أکِس پٮ۪ٹھ یِوان اور خوشی تہِ چھِ یِوان۔ پیغمبر علیہم الصلوۃ والسلامن پٮ۪ٹھ تہِ کیٛاہ آیہِ حالات؟ سٲنۍ چھَنہٕ کتھٕے۔ اسہِ منٛز ہیٚکہِ نہٕ کانٛہہ تہِ ؤنِتھ کہِ زٮ۪نہٕ پٮ۪ٹھ وُنیُک تام آے نہٕ مےٚ پٮ۪ٹھ حالات، سُہ چھُنہٕ ووٚتھمُتُے تور۔ اللہ تعالیٰ ہن چھُ دُنیاہس منٛز یہِ نظام تھوٚومُت۔ کیٛازِ ییٚتہِ چھُنہٕ أمۍ اِنسانس ہمیشہِ روزُن، یہِ چھُ دُنیا اَکہِ نہ اَکہِ وِزِ ترٛاوُن۔ 100% خوشی چھِ اللہ تعالیٰ ہن مرنہٕ پتہٕ تتھ زندگی منٛز تھٲومٕژ، یۄس زندگی ختم گژھن واجِنۍ چھنہٕ۔ سُہ گٔے جنت۔ جنتس منٛز میلہِ اِنسانس 100% خوشی، غم آسہِ نہٕ تتہِ رس برابر تہِ۔ اور 100% غم تہِ چھُ اللہ تعالیٰ ہن مرنہٕ پتہٕ تھوٚومُت جہنمس اندر، ییٚتہِ نہٕ اکھ ذرس برابر تہِ أکِس اِنسانس کیٛاہ میلہِ؟ خوشی تہٕ راحت میلہِ۔ اِنسانس چھِ تھر تھر وۄتھان، ییٚلہِ اکھ اِنسان، سورہ اعرافس منٛز چھِ اکھ آیت کریمہ، یتھ منٛز اللہ تبارک و تعالیٰ نقل کران، فرماوان چھِ، "ونادى أصحاب النار أصحاب الجنة أن أفيضوا علينا من الماء أو مما رزقكم الله قالوا إن الله حرمهما على الكافرين۔" دپان، پگاہ ونن جہنمی جنتین، "اے جنتیو، تلا اسہِ دیتو تریش داما اکھ، اسہِ دیتو، یُس تۄہہِ تریش چھو اللہ تعالیٰ ہن نصیب کٔرمٕژ، امہِ منٛز دیتو تریش داما اکھ، یُس کھٮ۪ن تۄہہِ اللہ تعالیٰ ہن چھو دیُتمُت، امہِ منٛز دیتو اسہِ پیوٗنٛتاہ اکھ۔" جنتی کیٛاہ ونان یورٕ جواب؟ جنتی ونان تِمن، "إن الله حرمهما على الكافرين۔" نہ، نہ، ہرگز نہٕ۔ اللہ تعالیٰ ہن چھُ تۄہہِ پٮ۪ٹھ یِم سارے نعمژٕ کیٛاہ کٔرمٕژ؟ حرام۔ جہنمس منٛز میلہِ نہٕ تریش، جہنمس منٛز میلہِ نہٕ کانٛہہ تہِ کھٮ۪ن۔ ہاں، یُس تِمن کھٮ۪ن، ییٚلہِ تِم کھٮ۪ن منٛز بۄچھِ لگہِ تِمن، قرآن مجید دپان، یِمن کیٛاہ میلہِ اَتھ اَمہِ ساتہٕ؟ "إن شجرة الزقوم طعام الأثيم۔" سُہ اکھ کُل یتھ منٛز صرف کٔنٛڈی کٔنٛڈۍ آسان چھِ۔ اگر أسۍ آز کِس، یہِ چھِ بطورِ مثال اللہ تعالیٰ ہن فرمومُت، نتہٕ آسہِ سُہ امہِ کھۄتہٕ تہِ زیادٕ خطرناک۔ خبر تتھ چھا سۄ کیکٹس چھِ شاید ونان، یا بیٛاکھ ناو چھُ تتھ سیٖریس، یعنی تتھ چھِ آسان پنہٕ ؤتھرس تِم کٔنٛڈۍ حظ ژۄپٲرۍ۔ اور اگر اکھ انسان کوٚنٛڈ کھٮ۪وان چھُ، سُہ چھُ أمۍ سُنٛد میادس تہِ کیٛاہ کران؟ زخمی کران۔ أمۍ سٕنٛدٮ۪ن أنٛدرمن تہِ کیٛاہ کران؟ زخمی کران۔ فرمو نبی اکرم صلی اللہ علیہ وسلمو، یُس جہنمین یُس یہِ مٮ۪وٕ مِلہِ، یہِ کُل مِلہِ کھٮ۪نہٕ خٲطرٕ، اتھ آسن اللہ تعالیٰ بہتر زانان کۭتیاہ بٔڑۍ کٔنٛڈۍ آسن۔ اور ییٚلہِ یہِ جہنمی کھیٚیہِ، امہِ کھٮ۪نہٕ سۭتۍ گژھن أمِس أنٛدرمن ٹُکرٕ اور پتہٕ نیرِ سُہ سورُے أنٛدرم کٔمہِ؟ پِشاب جایہِ کِنۍ نٮ۪بر۔ اور بیٚکِس جایہِ فرماوان، یِہُنٛد کھٮ۪ن آسہِ "ولا طعام إلا من غسلين"، یِہُنٛد کھٮ۪ن آسہِ غسلیٖن۔ غسلیٖن چھِ وَنان جہنمین یُس پیٖپ، پَس، پاکھ، خوٗن نیرِ، یَتھ کُن اَکھ اِنسان دُنیاہَس منٛز وٕچھُن تہِ برداشت چھُنہٕ کران، سُہ یی یِمَن پگاہ دِنہٕ۔ اور چٮ۪نہٕ خٲطرٕ کیٛاہ میلہِ؟ قرآن مجید اَتھ پٮ۪ٹھ تہِ فرماوان کہِ یِمَن میلہِ سۄ ترٛیش، سُہ آسہِ تیُتھ گرٛٮ۪کہٕ دِوٕنۍ، یِتھ کٔنۍ آز وَنان چھِ، اگر ایٹم بم چھُ، اَتھ چھُ آسان أنٛدرٕ ریڈیشن، یعنی یہِ چھُ آسان یوٗتاہ زیادٕ پاورفُل کہِ اگر یہِ کُنہِ جایہِ پھٹہِ، یُس اِنسان اَتھ نزدیٖک کھڑا آسہِ، سُہ روزِ پننہِ جایہِ کھڑا اور ماز پیٚیہِ تٔمِس ؤسۍ یِتھَے کٔنۍ۔ أڈجہِ تہِ نیرن، أڈجہِ تہِ پٮ۪ن ؤسۍ یِتھَے کٔنۍ۔ پتہٕ وٕچھِو، یُس یہِ جہنمُک آب آسہِ، یُس یِمن دِنہٕ یی، یہِ آسہِ گرٛٮ۪کہٕ دیُن۔ دَپان، ییٚلہِ تِم یہِ ترٛیشہِ گِلاس نزدیٖک نِن چٮ۪نہٕ خٲطرٕ، اَمہِ سۭتۍ گژھِ کٲم، اَتھ منٛز آسہِ ییٖژاہ زیادٕ حرارت کہِ أمِس پیٚیہِ یہِ سورُے ماز ؤسۍ۔ گوٚو، اصل خوشی 100% سُہ کتہِ میلہِ؟ جنتس اندر۔ اصل غم، 100% غم کتہِ میلہِ؟ جہنمس اندر۔ دُنیاہس منٛز غم خوشی سورُے عارضی۔ توے فرمو اللہ تعالیٰ ہن اکھ اعلان، "فمن زحزح عن النار وادخل الجنة فقد فاز وما الحیاة الدنیا الا متاع الغرور۔" یُس جہنم نِش آو بچاونہٕ، جنتس منٛز آو تراونہٕ، سُے گوٚو کامیاب، سُے گوٚو۔ اور دُنیٲوی زندگی چھِ محض دھوکے کا اکھ سامان اکھ۔ اس لیے یہِ ایمان یُس مےٚ گۄڈٕنیتھ ووٚن، اللہ تعالیٰ حضور پاک صلی اللہ علیہ وسلم کیٛاہ فرمو، ساروی کھۄتہٕ عظیٖم تریٖن، افضل تریٖن عمل چھِ أکِس اِنسانس خٲطرٕ، سُہ گوٚو ایمان باللہ و رسولہ، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، حضرت نبی اکرم۔ آ، پگاہ یی مُسلمان تہِ جہنمس منٛز تراونہٕ، کیٛاہ یی؟ مگر أمِس یی نہٕ یہِ ذلت خٲطرٕ، رسوٲیی خٲطرٕ کینٛہہ، بلکہِ پاکی تہٕ صفٲیی خٲطرٕ۔ اکھ وقت واتہِ، اللہ تبارک و تعالیٰ تُلہِ أمِس اور کتہِ ترٛاوٮ۪س؟ جنتس اندر۔ کیازِ فرمو نبی اکرم صلی اللہ علیہ وسلمو، "من مات"، یُس موٗد، "وهو یعلم انہ لا الہ الا اللہ دخل الجنہ"، یُس موٗد اور تٔمۍ سٕنٛدِس دِلس منٛز اوس یہِ اعتقاد، یہِ توحید کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗد، تہٕ اکھ وقت واتہِ سُہ گژھِ جنتس اندر دٲخل۔ تو ساروی کھۄتہٕ افضل تریٖن عمل کیٛاہ چھِ أمِس خٲطرٕ؟ گۄڈٕنیتھ ایمان۔ دوٚیِم چیٖز فرمووُکھ، "وجہاد فی سبیلہ"، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مُجاہدٕ کرُن۔ کیٛاہ کرُن؟ عام طور پر چھِ سانٮ۪ن ذہنن منٛز آسان اکُے جہاد، سُے یوت جہاد، سُہ چھُ اکھ قٕسم اکھ۔ مُجاہدٕ چھِ ونان زندگی ہٕنٛدِس ہر کُنہِ لمحس منٛز پنُن نفس اللہ تبارک و تعالیٰ سٕنٛدِس اطاعتس پٮ۪ٹھ کیٛاہ کرُن؟ کھڑا کرُن۔ یتھ چھِ ونان جہاد۔ مثلاً، دۄہس اوس آز جمعہ، آز چھُ ویسے مٔزوٗرن چھُٹی آسان، باقین دۄہن منٛز چھِ گژھٲنی مٔزوٗرۍ کرنہِ، یا کانٛہہ چھُ دُکانس پٮ۪ٹھ گژھان، کانٛہہ چھُ مُلٲزمت کران۔ یہِ چھُ آسان دۄہس واریاہ زیادٕ تھوٚکمُت۔ شامس کھۄفتن وِزِ، خاص طور پر ییٚلہِ گرم آسہِ، رٮ۪تہٕ کول آسہِ، کھۄفتنٕچ بانگ گٔے اللہ اکبر، أمِس چھُنہٕ دِل مانان نٮ۪ماز پرُن کِہیٖنۍ، مگر یہِ چھُ اَمہِ ساتہٕ نفسس پٮ۪ٹھ تھاوان لتھ اور نیران چھُ نٮ۪ماز پرنہٕ خٲطرٕ۔ یہِ تہِ گوٚو الجہاد فی سبیل اللہ۔ صُبحٲے چھُنہٕ أمِس مانان دِل نٮ۪ماز پرنہٕ خٲطرٕ وۄتھُن، اَمہِ ساتہٕ چھُ نفس دباوان، نٮ۪مازِ خٲطرٕ نیران۔ یہِ چھُ الجہاد فی سبیل اللہ۔ یِتھَے کٔنۍ کٲنٛسہِ حق کتھ، صحیح کتھ وننُک چھُنہٕ دِل مانان، ہے، کُس ونہِ أمِس صحیح کتھ؟ مگر اَمہِ پتہٕ چھُ ونان، نسا، یہِ چھُ میٲنِس حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد سُنت۔ دِلس پٮ۪ٹھ کٔنۍ تھٲیِتھ چھُ أمِس حقٕچ کتھ ونان۔ یہِ کیٛاہ چھُ؟ الجہاد فی سبیل اللہ۔ کٲنٛسہِ تھوٚو تۄہہِ نِش امانت، کیٛاہ تھوٚو؟ امانت۔ وۄنۍ گُزریو سُہ، مگر یہِ امانت چھِ صرف ژےٚ پاے، یہِ چھَنہٕ بیٚیہِ پاے، تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن چھَنہٕ پاے۔ یہِ اوس زن رۄپیہِ لچھ یا بیٚیہِ کانٛہہ سۄن اوس، ژےٚ چھی پتہ کہِ اگر بہٕ یہِ کھٮ۪مہٕ، مےٚ نہ ہٮ۪کہِ نہٕ ؤنِتھ، مےٚ ہٮ۪کہِ نہٕ کانٛہہ مےٚ خلاف کانٛہہ مُقدمہ دٲیِر کٔرِتھ کِہیٖنۍ نہٕ۔ نفس چھی دپان، تھاو پانس نِش، حالس لگہِ ضروٗرت۔ مگر ہپٲرۍ چھُکھ دپان، نہ، مےٚ چھُ اللہ تعالیٰ ہس نِش جواب دیُن۔ ییٚمہِ ساتہٕ نفسس پٮ۪ٹھ یہِ ژٕ کیٛاہ چھُکھ تھاوان؟ لتھ تھاوان، نفسٕچ یہِ کتھ چھُکھ ٹالان، یہِ تہِ گوٚو الجہاد فی سبیل اللہ۔ توے فرمووُکھ، وِزِ وِزِ ہر کُنہِ جایہِ پنُن نفس دبٲیِتھ اللہ تعالیٰ سٕنٛدِس اطاعت پٮ۪ٹھ کھڑا گژھُن، یہِ چھُ دوٚیمِس نمبرس پٮ۪ٹھ ساروی کھۄتہٕ افضل تریٖن عمل۔ اور ترٛیٚیِم فرمووُکھ، یُس میون مقصد چھُ آز وننُک، سُہ فرمووُکھ، ترٛیٚیِم ساروی کھۄتہٕ افضل تریٖن عمل چھِ حج مبرور، یتھ حج مبرور۔ حج مبرور کتھ ونان؟ مبرور چھُ لفظ اکھ درٛامُت عربیس منٛز، یہِ چھُ درٛامُت لفظِ بِر سۭتۍ۔ کیٛاہ لفظِ؟ بِر چھِ ونان نیکی۔ کیٛاہ ونان؟ گوٚو حج مبرور چھِ ونان تتھ حجس یُس نیکیو سۭتۍ بٔرِتھ آسہِ۔ اور کُس حج آسہِ نیکیو سۭتۍ بٔرِتھ؟ سُہ حج آسہِ نیکیو سۭتۍ بٔرِتھ یتھ منٛز نہٕ گُنہُک کُنہِ جایہِ نام و نشان آسہِ۔ توے علماء کرام، فقہاء عظام حج مبرورٕچ تعریف یہِ کران کہ حج مبرور وہ حج ہے جس میں حاجی سے کسی جگہ ایک مرتبہ بھی گناہ نہ ہو، اور اس کی پہلی والی حالت جو تھی، حج کرنے کے بعد اس کی حالت اس سے بہتر ہو، وہ نیکیوں کا مجسمہ بن کر کے وہاں سے واپس لوٹے، یہ گوٚو حج مبرور۔ یہِ کیٛاہ گوٚو؟ حج۔ توے فرمو نبی اکرم صلی اللہ علیہ وسلم، بلکہ قرآن مجیدس منٛز چھُ، فرمو اللہ تبارک و تعالیٰ ہن، ییٚمۍ یِمن رٮ۪تن اندر حج کرنُک ارادٕ کوٚر، احرام گوٚنٛڈُن، فلا رفث ولا فسوق ولا جدال، امہِ پتہٕ چھُنہٕ أمِس نہ کانٛہہ بیہوٗدہ کتھ کرٕنۍ، مٔکرِ کتھٕ کرنہِ، کانٛہہ گُنہٕچ کانٛہہ کتھ کرٕنۍ یا کانٛہہ کٲم کرٕنۍ، نہ لڑٲے جھگڑٕ کرُن، نہ لڑٲے جھگڑٕ کرُن۔ کیازِ کہِ میٲنِس خۄدایس ٲس پتہ، حجس منٛز چھُ آسان بھیڑ بھاڑ، اتہِ چھُ مردن زنٮ۪ن ہُنٛد اختلاط تہِ آسان، اتہِ چھِ خواتین تہِ اِکوٹے کیٛاہ کران؟ طواف کران۔ فرمووُکھ، خبردار، پننٮ۪ن أچھن حفاظت، پننٮ۪ن أچھن تتہِ حفاظت، دکم دکی گٔژھ نہٕ گژھٕنۍ، کٲنٛسہِ گوٚژھ نہٕ چانہِ ذٔریعہٕ تکلیف واتُن کِہیٖنۍ۔ بیٚیہِ کٔرۍ زِ نہٕ کِہیٖنۍ، سفرس منٛز چھُ انسانس کیٛاہ گژھان، سُہ آرام چھُنہٕ مِلان کینٛہہ یُس گرِ چھُ مِلان۔ اس لیے ہیٚکہِ چون نفس لڑٲے جھگڑٕ کرنہٕ خٲطرٕ تیار تہِ گٔژھِتھ، مگر ہوش روزِ، ہوشس منٛز روزِ، لڑٲے جھگڑٕ کٔرۍ زِ نہٕ۔ اکہِ وِزِ مسند احمدس منٛز چھِ روایت، سوال آو کرنہٕ نبی اکرم صلی اللہ علیہ وسلم، ما حج المبرور؟ یا رسول اللہ صلی اللہ علیہ وسلم، حج مبرور کیٛاہ گوٚو؟ فرمووُکھ، اطعام الطعام و افشاء السلام۔ دوٚپُکھ، حج مبرور گوٚو بیٛاکھ کھٮ۪ن کھیٛاناوُن، بیٚیہِ سلام عام کرٕنۍ۔ مُسلمان ییٚلہِ سونٛچہِ، دَپہِ، کھٮ۪ن کھیٛاناوُن، سلام عام کرٕنۍ، اَتھ کیٛاہ چھُ حج مبرورس سۭتۍ تعلق؟ مگر اَتھ چھُ تعلق۔ کیٛازِ؟ ییٚمِس اِنسانس منٛز یہِ جذبہٕ آسہِ، سُہ آسہِ بیٚکِس کھیٛاناوان تہٕ چاناوان۔ اُمیٖدٕے چھَنہٕ، کانٛہہ توقعٕے چھُنہٕ أمۍ سٕنٛدِ ذٔریعہٕ واتہِ بیٚکِس تکلیٖف۔ اور یُس اِنسان سلام آسہِ رِواج دِوان، چاہے سُہ زانان آسان یا نہ زانان آسان، ہمساے ٲسۍتن، رشتہٕ دار ٲسۍتن، تٔمِس سۭتۍ ٲسۍتن کالہٕ بکواس تہِ گوٚمُت، صُبحٲے کٔرتھس ژےٚ یورَے سلام، گوٚو ژٕ چھُکھ محبتُک پیغام کیٛاہ کران؟ عام کران۔ حجس منٛز تہِ چھُ یِہوٚے کہِ ہر کُنہِ قدمس پٮ۪ٹھ گوٚژھ چانہِ ذٔریعہٕ بیٚکِس راحت واتٕنۍ، چانہِ ذٔریعہٕ گوٚژھ محبتُک پیغام عام گژھُن۔ آز کیٛاہ چھِ أسۍ وٕچھان حجس منٛز؟ خاص طور پر ییٚلہِ فرصتٕکۍ ایام چھِ آسان، 11، 12، 13، یعنی ییٚتہِ شیطانس کیٛاہ چھِ لگاوان؟ کنہِ۔ تتہِ چھِنہٕ آسان امہِ ورٲے کٲمہ وٲمہ۔ اتھ منٛز چھِ شۄنٛگنہٕ جایہِ خٲطرٕ، یعنی جایہِ خٲطرٕ کیٛاہ کران اکھ انسان؟ بیٚکِس سۭتۍ لڑٲے کران۔ اور فضوٗل بیہوٗدہ بکواس، دربارن منٛز پنُن وقت کیٛاہ کران؟ ضایع کران۔ محترم بزرگو دوستو، اگر اکھ آزُک حٲج یِم ایام متبرکہ یِم تہِ فضوٗلیاتن منٛز گُزارن، تیٚلہِ روٗد نہٕ سٲنِس حجس تہٕ زمانے جاہلیت کِس حجس فرق۔ کیازِ اَسہِ چھِ رِوایتن منٛز مِلان، زمانے جاہلیتس منٛز ییٚلہِ تِم حج کٔرِتھ پتہٕ یِمن ایامن منٛز، یعنی 11، 12، 13، مِناہس منٛز جمع ٲسۍ گژھان، تِم ٲسۍ اتہِ بوٚڑ بار اکھ مُشٲعرٕ مُنعقد کران، ییٚتہِ شعرن ہُنٛد مُقابلہٕ ٲسۍ کران۔ یعنی اکھ تہِ اوس پنُن نظم ونان، بیٛاکھ تہِ اوس پنُن نظم ونان، مگر نظم تہِ کیٛاہ اوس آسان؟ تتھ منٛز اوس آسان عشق و معشوق، عشقُک ذِکر۔ اور پتہٕ اوس آسان یہِ کمپٹیشن کہِ ییٚمۍ سٕنٛدۍ ٹاپ لیولُک نظم آسہِ، یہِ ووٹ یِیہِ اتھ دِنہٕ۔ نہ، أمۍ سُنٛد نظم چھُ ساروی کھۄتہٕ ٹاپ لیول۔ تٔمۍ سُنٛد سُہ نظم یِیہِ تھاونہٕ خانہ کعبس پٮ۪ٹھ لٹکٲیِتھ پوٗرٕ أکِس ؤرِیس۔ اور سانٮ۪ن مدرسن منٛز تہِ چھِ سۄ کِتاب یِوان آز، تِمو منٛز ستھ نظم، تتھ چھِ أسۍ ونان سبع معلقہ۔ کیٛاہ؟ سبعہ چھِ ونان سات، معلقہ گوٚو وہ چیز جو لٹکائی گئی ہو۔ تِم چھِ یِوان آز تہِ سانٮ۪ن مدرسن منٛز پرناونہٕ۔ وۄنۍ ؤنِو تُہۍ، تُہۍ کیٛازِ چھِو سُہ زمانے جاہلیتٕکۍ تِم شعر پرناوان؟ سُہ چھِ أسۍ گرٛامیٹِکلی پرناوان، کیٛازِ تتھ منٛز چھِ شاعرن ہٕنٛدۍ تِم الفاظ بہتریٖن، بہتریٖن لینٛگویج چھِ سُہ۔ تَمہِ سۭتۍ چھُ سون اکھ بچہِ عربیَس منٛز مہارت حٲصِل کران۔ اَکہِ وِزِ ٲسۍ حضرت نبی اکرم صلی اللہ علیہ وسلم، تِمو تہِ پرے تِمو منٛز اکھ شعرا اکھ۔ کیٛاہ پرے؟ شعر اکھ۔ مگر حضرت نبی اکرم صلی اللہ علیہ وسلمو کِتھ کٔنۍ پوٚر سُہ شعر اکھ؟ یُس تَمیُک ٲخری حصہٕ اوس، سُہ پوٚرُکھ گۄڈٕ، گۄڈٕنیُک کیٛاہ پوٚرُکھ پتہٕ؟ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ عرض کران، یا رسول اللہ، یہِ شعر حض چھُ یِتھ کٔنۍ۔ اَمہِ پتہٕ کٔر حضرت نبی اکرم صلی اللہ علیہ وسلم بیٚیہِ کوٗشِش، مگر ہیٚکہِ نہٕ سیوٚد پٔرِتھ۔ اَمہِ پتہٕ چھِ پران آیتِ مبارکہ حضرت عائشہ رضی اللہ تعالیٰ عنہا، فرماوان چھِ، وما علمناه الشعر وما ينبغي له۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِس شانس منٛز چھِ اللہ تعالیٰ فرماوان، اَسہِ چھِنہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم نہ شعر ہیٚچھنٲومٕتۍ، نہ چھِ تِمن خٲطرٕ مُنٲسِب تہِ تِم کرن شعر گویی۔ کیٛازِ؟ اَمہِ سۭتۍ گژھِ یہِ نۄقصان کہِ اگر تُہۍ شعر پٔرِو، پگاہ ونن لُکھ، یِمو چھُ قرآن مجید پانے بنوومُت۔ لہذا چھُنہٕ تۄہہِ شعرن سۭتۍ مناسبت، نہ چھُ ہٮ۪کان تُہۍ شعر پٔرِتھ۔ تہٕ تِم زمانے جاہلیتٕکۍ لُکھ کیٛاہ ٲسۍ کران کٲم؟ یِم ایام کتھ منٛز گُزاران؟ مُشاعرس منٛز۔ آز ما چھُ سُہ مُشاعرٕ گژھان، مگر آز چھُ دربارن منٛز گژھان۔ کیٛازِ مُختٔلِف علاقن ہٕنٛدۍ لُکھ چھِ پانہٕ ؤنۍ سمکھان، ہُہ چھُ پنٕنۍ تٔمِس گرِچ دٲدۍ کانٛگٕر ونان، ہُہ چھُس بیٛاکھ ونان۔ حالانکہ پزِ ہا تِلاوتس منٛز سُہ وقت گُزارُن، پزِ ہا درود شریف پرنس منٛز سُہ وقت گُزارُن۔ تعجب چھُ یہِ کہِ آزُک حٲج چھُ تتہِ، چاہے تٔمِس 5 سٹار ہوٹل آسہِ، 7 سٹار ہوٹل آسہِ، کھٮ۪نس پٮ۪ٹھ چھِ لڑٲے کران، کُرسین پٮ۪ٹھ چھِ لڑٲے کران۔ اور مےٚ چھُ پننیو أچھو وُچھمُت کہِ یُس ٹوٗر ٹرٛیولُک مٲلِک آسہِ، تٔمِس سۭتۍ تہِ چھِ لڑٲے جھگڑٕ کران، یُس ژےٚ وعدٕ اوسُے یَتھ سۭتۍ کوٚرمُت، سۄ فیسلٹی چھَنہٕ ییٚتہِ۔ افسوس، اگر اکھ حٲج چھُ، یہِ واتنوو اللہ تعالیٰ ہن تور تتھ دربارس منٛز، اگر ژےٚ وتہِ کانٛہہ مشکلات تہِ آیہِ، اگر ژےٚ تتہِ روزنس منٛز کانٛہہ دُشوٲری تہِ آیہِ، ژٕ گوٚژھُس توتہِ ستہِ ستہِ لٹہِ سجدس منٛز شُکر کرُن، رۄبا، تہِ چھےٚ ژٕ واتنوونس بہٕ یور۔ پتہٕ شکایت کرٕنۍ تتھ منٛز تہِ، یہِ چھُنہٕ أکِس مُسلمانس خٲطرٕ زیوا۔ یاد کٔرِو سُہ وقت ییٚلہِ نہٕ، آز چھُ اکھ انسان کر واتان حجس پٮ۪ٹھ؟ 2، 4، 5 گٲنٛٹن منٛز چھُ یہِ تور واتان۔ مشکلات ما چھِ؟ ییٚلہِ سمندری جہازس منٛز لُکھ ٲسۍ گژھان، تِم ٲسۍ نیران 5، 5، 6، 6 رٮ۪تھ برونٛہہ ییٚتہِ۔ اور فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو، حج مبرور چھُ یہِ تہِ، الحاج الشعث الطويل۔ حٲج سٕنٛز حالت کیٛاہ گوٚژھ آسُن؟ سُہ گوٚژھ آسُن پراگندہ حال، پراگندہ بال۔ تٔمۍ سُنٛد پلو تہِ گژھِ آسٕنۍ، احرام تہِ کیٛاہ گوٚژھ آسُن؟ عرقو سۭتۍ بٔرِتھ، موٚکُر، میلا کُچیلا۔ مس تہِ گوٚژھ آسُن پریشان، کیٛازِ یہِ چھُ اکھ عشق، عاشقانہ سفر اکھ۔ یِتھ کٔنۍ أکِس عاشقس پننہِ حالتٕچ خبرا چھنہٕ آسان، تٔمِس چھِ آسان نظر صرف کٔمِس پٮ۪ٹھ؟ پننِس معشوقس پٮ۪ٹھ۔ یِتھے کٔنۍ گٔژھ چھِ سۄ حالت آسٕنۍ، ییٚلہِ تِم سٲنۍ بُزرگ اسلاف سمندری جہازس پٮ۪ٹھ حج کرنہٕ خٲطرٕ 5، 5 رٮ۪تھ برونٛہہ ٲسۍ نیران، سۄے حالت ٲس آسان تِمن گٔمٕژ۔ تیٚلی اوس تِمن تتھ حجس منٛز کیٛاہ مِلان؟ سُہ مزٕ مِلان، سُہ لطف مِلان۔ آز چھِ اَسہِ فیسلٹی، توتہِ چھِ أسۍ کیٛاہ کران؟ لڑٲے کران۔ اس لیے گوٚژھ نہٕ شِکوٕ شکایت کرٕنۍ کینٛہہ۔ اگر تکلیف تہِ، کیٛازِ فرمووُکھ، الاجر بقدر المشقہ۔ اگر أکِس انسانس ییٖژاہ مشقت مِلہِ کُنہِ چیٖزس منٛز کرنس، تٔمِس چھُ اللہ تعالیٰ تیوٗتاہ اجر تہِ عطا۔ حضرت امام غزالی علیہ رحمہ، امام غزالی علیہ رحمہ، تِہُنٛد اکھ شاگرد آو حج کٔرِتھ۔ امہِ پتہٕ ووٚنُس، گوٚبرا، ییٚلہِ ژےٚ حج کوٚرُتھ، طواف کوٚرُتھ، تَمہِ ساتہٕ کیٛاہ نیت کٔرٕتھ؟ عرض کوٚرنس، مےٚ حض کٔر یِہوٚے نیت کہِ میں حج کا طواف کر رہا ہوں۔ دوٚپنس، افسوس، یہِ تہِ گیا نیت۔ جس طواف میں یہ نیت نہ ہو بندے کی کہ یا اللہ، میں یہاں طواف اس لیے کر رہا ہوں تاکہ آپ مجھے مل جائے۔ ییٚمِس نہٕ یہِ نیت آسہِ، اس کی بھی کوئی نیت ہے، اس نے بھی کوئی طواف کیا؟ کیٛاہ یہِ جذبہٕ ہٮ۪تھ، یہِ محبت ہٮ۪تھ، یہِ اخلاص ہٮ۪تھ چھا اکھ حٲج گژھان آز حج کرنہٕ خٲطرٕ؟ پتہٕ فرمونس، ییٚلہِ ژٕ مِنا گوکھ، ییٚلہِ ژٕ عرفات گوکھ، ییٚلہِ مزدلفہ گوکھ، کیٛاہ نیت ٲسٕے؟ دوٚپُن، یِہوٚے نیت، مےٚ کوٚر عرفاتس منٛز وقوف، مزدلفس منٛز گُزورُم رات، مِناہس منٛز کوٚرُم قربٲنی، اور تتہِ کیٛاہ لوٚگُم؟ شیطانس کنہِ۔ دوٚپنس، امہِ علاوٕ ٲسٕے نا کانٛہہ تہِ نیت؟ دوٚپنس، نہ۔ دوٚپنس، افسوس، یُتھُے مِناہس منٛز ووتُکھ ژےٚ، ژےٚ آیے نا حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز قربٲنی یاد کینٛہہ؟ ژےٚ آیے نا یہِ یاد کہِ حضرت اسماعیل علیہ الصلوۃ والسلام آے ذبح کرنہٕ؟ ژےٚ آیے نا یہِ ذہنس منٛز استحضار کہ جس طرح سے حضرت ابراہیم علیہ الصلوۃ والسلام نے اپنے خواہشات کو کیا کیا تھا؟ قربان کیا تھا۔ تِمو اوس پننٮ۪ن خواہشاتن کیٛاہ کوٚرمُت؟ خَش کرُن۔ ژےٚ تہِ ٲسٕے یِہوٚے نیت کرٕنۍ، یا ربا، آز آسے بہٕ یتھ چٲنِس دربارس منٛز، آج میں اپنے نفسانی خواہشات کا کیا کر رہا ہوں؟ قلع قمع کر رہا ہوں۔ اتھ چھُس بہٕ خَش کران۔ آز پٮ۪ٹھ حض گُزارٕ بہٕ زندگی صرف چانہِ مرضی پٮ۪ٹھ۔ ایک ہوتی ہے مرضی خدا، ایک ہوتی ہے مرضی بندہ۔ بندٕ ییٚلہِ پننہِ مرضی پٮ۪ٹھ زندگی گُزاران چھُ، سُہ چھُ نفسس خۄش کران، سُہ چھُ شریعت قربان کران۔ مگر ییٚلہِ اکھ انسان اللہ تعالیٰ سٕنٛدِ مرضی پٮ۪ٹھ زندگی گُزاران چھُ، تَمہِ ساتہٕ چھُ نفسس کیٛاہ کران؟ خَش کران۔ یِمے جذبات ہٮ۪تھ، یِمے نیت ہٮ۪تھ ییٚلہِ اکھ انسان حج کرنہٕ خٲطرٕ گژھِ، نہ واتہِ تٔمۍ سٕنٛدِ ذٔریعہٕ کٲنٛسہِ تکلیف، نہ ہیٚکہِ سُہ لڑٲے جھگڑٕ کٔرِتھ۔ أتھۍ فرمووُکھ یِہوٚے گوٚو حجِ مبروٗر۔ دوٚیِم چیٖز چھُ یاد تھاوُن کہِ فرمو نبی اکرم صلی اللہ علیہ وسلمو، من حج للہ، من حج للہ، ییٚمۍ خۄدایَس خٲطرٕ حج کوٚر، فلم یرفث ولم یفسق، نہ کٔرٕن اتھ منٛز کانٛہہ مٔکٕر کتھ، نہ ترٛٲوٕن غٲر محرمس پٮ۪ٹھ نظر، ولم یفسق، نہ کوٚرُن کانٛہہ گۄناہ، رجع کیوم ولدتہ امہ، سُہ چھُ یِتھَے کٔنۍ واپس یِوان حجہِ پٮ۪ٹھٕ، زن چھُ آسان سُہ آزے پننہِ ماجہِ زامُت گۄناہو نِش۔ اَمیُک مطلب گوٚو نہٕ بہٕ آسہٕ کٲنٛسہِ داران تہٕ یہِ تہِ گوٚو مےٚ معاف، مےٚ آسن فرض نٮ۪ماز وٕنہِ ذِمس منٛز تہٕ تہِ گوٚو معاف۔ نہ، معاف کیٛاہ چھُ گژھان؟ صغیرہ گۄناہ چھِ سٲری معاف گژھان، کبیرہ گۄناہ تہِ چھِ معاف گژھان، اور مگر یِم حقوق العباد آسان یا حقوق اللہ آسان، یِم چھِنہٕ معاف گژھان۔ یُس تَتھ منٛز گۄناہ گوٚو، مثلاً، مےٚ ٲس اوترٕ نٮ۪ماز فرض، مےٚ اوس وقت، مےٚ پٔر نہٕ اوترٕ نٮ۪ماز، یُس اَتھ منٛز مےٚ ژیر کوٚر پرنَس منٛز، اَتھ پٮ۪ٹھ یُس یہِ گۄناہ مِلیو، یہِ گۄناہ گوٚو مےٚ معاف، البتہ نٮ۪ماز گٔے نہٕ مےٚ معاف۔ یُس بہٕ کٲنٛسہِ دارٕ ہا، أمِس اوس مےٚ اکھ ٹایم تھوٚومُت، بہٕ ہٮ۪کہٕ ہا أمِس تَمہِ ساتہٕ دِتھ، مگر میں نے ٹال مٹول کیا۔ یُس مےٚ اَتھ منٛز یہِ گۄناہ مِلیو ٹال مٹول کرنے کا، وہ گناہ تو معاف ہو جائے گا، البتہ قرض گژھِ نہٕ معاف، قرض چھُ ادا کرُن۔ بنٛدٕ سٕنٛدۍ حقوٗق چھِ ادا کرٕنۍ، اللہ تعالیٰ سٕنٛدۍ حقوٗق چھِ ادا کرٕنۍ۔ اور فرمووُکھ، اَمی سۭتۍ چھُ گژھان کٲم، ییٚلہِ یِم سٲری چیٖز کرکھ تہٕ زن چھُکھ ژٕ آزے پننہِ ماجہِ زامُت۔ اور ییٚلہِ بچہِ ماجہِ زٮ۪وان، سُہ چھُ آسان گۄناہو نِش پاک۔ یِتھَے کٔنۍ فرمووُکھ، العمرة إلى العمرة كفارة لما بينهما وليس جزاء الحج المبرور إلا الجنة، والحج المبرور ليس له جزاء إلا الجنة۔ فرمووُکھ، ییٚلہِ اکھ انسان عمرہ پٮ۪ٹھٕ بیٛاکھ عمرہ چھُ کران، کیٛاہ چھُ کران؟ عمرہ پٮ۪ٹھ بیٛاکھ عمرہ، اتھ منٛز تہِ یِم تہِ أمِس گۄناہ چھِ آسان، اللہ تعالیٰ چھُ سٲری گۄناہ کیٛاہ کران؟ معاف۔ مگر بشرطے اتھ منٛز آسہِ امیُک گناہ کبیرہ سے بھی اس نے توبہ کی ہو۔ صغیرہ گژھان چھِ پانے معاف، البتہ کبیرہ گناہوں کے لیے کیا ہے؟ توبہ شرط ہے۔ اور فرمووُکھ، وۄنۍ ییٚلہِ أمۍ حج مبرور آسہِ کوٚرمُت، اتھ حج مبرورس چھُنہٕ جنتہٕ ورٲے کانٛہہ تہِ بدلہٕ، مگر اسہِ پزِ سُہ حج تیُتھ بناوُن، کٲنٛسہِ نہٕ تکلیف واتناوُن۔ توے چھُ امام غزالی علیہ رحمہ فرماوان، نیکی کیا ہے؟ نیکوکار کون سے ہیں؟ الذين لا يؤذون ذرة ولا يرضون شر۔ نیکوکار تو وہ ہے جو ایک چونٹی کو بھی تکلیف نہیں پہنچاتے اور نہ کسی گناہ سے خوش ہوتے ہیں۔ کیا چھِ آسان تِہنٛز حالت؟ حالت کیا ہوتی ہے؟ ان کے ذریعے سے ایک چونٹی کو بھی تکلیف نہیں پہنچتی ہے اور نہ ہی وہ گناہ کو دیکھ کر خوش ہوتے ہیں۔ امام غزالی سُنٛد پنُن واقعہ، تِم ٲسۍ سفرس منٛز، کیٛاہ ٲسۍ؟ لۄکُٹ پِشاب آو، پِشاب کوٚرُکھ، پِشاب بدلہٕ درٛاو خوٗن۔ کیٛاہ درٛاو؟ شاگردو کوٚر عرض، حضرت، تُہۍ چھِو بٮ۪مار، تُہۍ ہٲیِو پنُن پان ڈاکٹرس، حکیٖمس۔ دوٚپنس، نہ، کینٛہہ چھُنہٕ پرواے۔ پتہٕ آو بیٚیہِ پِشاب، پِشاب ییٚتہِ کوٚرُکھ، بیٚیہِ آو خوٗن، بیٚیہِ آو خوٗن۔ شاگردو کوٚر عرض، حضرت، تُہۍ ہٲیِو ضروٗر پنُن پان ڈاکٹرس، تُہۍ چھِو بٮ۪مار۔ دوٚپنس، نہ۔ دوٚپنس، اصل مسلہٕ چھُ یہِ کہ میں نے ایک نوجوان کو دیکھا۔ کیا دیکھا؟ ایک نوجوان کو دیکھا جو بیٹھ کر پیشاب کر سکتا تھا، اس میں اتنی قوت تھی، لیکن اس نے کھڑے ہو کر پیشاب کیا، جو کہ سنت کے خلاف تھا۔ اور یہ سنت کے خلاف والا عمل دیکھ کر مجھے اتنی تکلیف ہو گئی کہ میرا پیشاب خون میں تبدیل ہو گیا۔ یہِ چھِ آسان نیکوکار کہِ گۄناہ وٕچھُن تہِ چھُنہٕ تِمن برداشت گژھان۔ آج اگر ہمارا ہمسایہ کا لڑکا کسی بری عادت میں پڑا ہوتا ہے، ہم خوش ہو جاتے ہیں۔ اَسہِ چھِنہٕ اصلٲحٕچ فکر آسان۔ اَسہِ منٛز گوٚژھ آسُن دِلس منٛز اُمتُک غم کہ اُمت کِتھ کٔنۍ یی أکِس رائٹ ٹریک پر کیسے کھڑے ہو جائے۔ ایک اور اُمت کر بنہِ ایک تہٕ نیک۔ اگر ہمسایس منٛز کانٛہہ بُرٕ عادتس منٛز چھُ، اَسہِ پزِ کینٛہہ نفر کھڑا گٔژھِتھ پرسنلی بغیر اس کی تحقیر کیے ہوئے اس کی اصلاح کی ہمیں کوشش کرنی چاہیے۔ تو حج مبرور کا بدلہ کیا ہے؟ صرف جنت ہے۔ اور یِتھے کٔنۍ فرمووُکھ، عمرة في رمضان، عمرة في رمضان تعدل حجة وحجة معي۔ فرمووُکھ، یُس ماہ رمضانس منٛز عمرہ کرِ، کیٛاہ کرِ؟ ماہ رمضانس منٛز عمرہ کرِ، تٔمِس چھُ اللہ تبارک و تعالیٰ حجُک ثواب عطا کران۔ بیٚکِس رِوایتَس منٛز فرمووُکھ، بلکہ اس کو اللہ تبارک و تعالیٰ میرے ساتھ حج کرنے کی کیا کرتا ہے؟ وہ کرنے کا ثواب عطا فرماتا ہے۔ یُس حج نبی اکرم صلی اللہ علیہ وسلم سۭتۍ آسہِ آمُت کرنہٕ، تتھ کوٗتاہ فضیلت آسہِ اللہ تعالیٰ چھُ أمِس بندس۔ مگر کٲنٛسہِ چھُ آسان وۄنۍ ذہنس منٛز پوٗرٕ ماہ رمضانس منٛز تور گژھُن، نہ، اگر کانٛہہ دۄنٕے دۄہن گوٚو، اس نے عمرہ کیا تو اس کو حج کا ثواب ملتا ہے۔ اور امہِ پتہٕ چھُ مسلہٕ یاد تھاوُن کہِ اگر کانٛہہ نفر چھُ، أمِس پٮ۪ٹھ چھُ حج فرض۔ کیٛاہ چھُ؟ حج فرض۔ مگر یہِ چھُ یوٗت بٮ۪مار، یہِ ہیٚکہِ نہٕ حج کٔرِتھ۔ یہِ ہیٚکہِ پننہِ طرفہٕ کانٛہہ کٲنٛسہِ سوٗزِتھ یُس أمۍ سٕنٛدِ طرفہٕ حجہِ بدل کرِ۔ سُہ ہیٚکہِ أمۍ سُنٛد گریُک فرد تہِ ٲسِتھ، سُہ ہیٚکہِ کانٛہہ وۄپر تہِ ٲسِتھ، سُہ ہیٚکہِ زٔنۍ تہِ ٲسِتھ، سُہ ہیٚکہِ مرد تہِ ٲسِتھ۔ کیٛازِ اکھ خاتوٗن آیہِ حضرت نبی اکرم صلی اللہ علیہ وسلم دربارس منٛز عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، میٲنِس والد صٲبس پٮ۪ٹھ چھُ حج فرض، مگر تِم چھِ ییٖتیٛاہ زیادٕ بٮ۪مار، تِم چھِنہٕ ہٮ۪کان اوٗنٹس پٮ۪ٹھ سوار گٔژھِتھ کیٛاہ بہٕ ہٮ۪کا تِہنٛدِ طرفہٕ حج ادا کٔرِتھ؟ فرمووُکھ، بالکل ہٮ۪ککھ کٔرِتھ، بلکہِ بیٚکِس رِوایتَس منٛز فرمووُکھ، اگر أمِس پٮ۪ٹھ قرض آسہِ، ژٕ ہٮ۪ککھ نہ أمۍ سُنٛد قرض ادا کٔرِتھ، یِتھَے کٔنۍ ہٮ۪ککھ ژٕ پننِس مٲلۍ سٕنٛدِ طرفہٕ حجہِ بدل کٔرِتھ۔ وۄنۍ چھُ یہِ الگ اکھ مسلہٕ اکھ، کیٛاہ یُس حجہِ بدل کرنہٕ خٲطرٕ اَسہِ سوٗز، تٔمۍ گوٚژھ آسُن پنُن حج کوٚرمُت کِنہٕ نہ؟ امام شافعی علیہ رحمس نزدیٖک شرط کہِ تٔمۍ گوٚژھ پنُن حج آسُن کوٚرمُت، مگر حنفیَن نزدیٖک چھُنہٕ یہِ شرط کِہیٖنۍ۔ اگر نہٕ تٔمۍ پنُن حج تہِ آسہِ کوٚرمُت کِہیٖنۍ، مول ہیٚکہِ پننِس بچس پننہِ طرفہٕ حجہِ بدل کرنٲوِتھ۔ یِتھَے کٔنۍ چھُ، اگر اللہ تعالیٰ ہن کٲنٛسہِ مالی فراوانی چھِ عطا کٔرمٕژ، سُہ ہیٚکہِ پننٮ۪ن سارنٕے فیملی والٮ۪ن حج کرنٲوِتھ، یتھ منٛز لۄکٕٹۍ بچہِ تہِ چھِ آسان۔ تہٕ دپان، کیٛاہ لۄکُٹ بچہِ ہیٚکیٛاہ حج یا عمرہ کٔرِتھ؟ تہٕ اتھ خٲطرٕ چھُ جواب کہِ ہیٚکہِ کٔرِتھ، اور یہِ ثواب میلہِ أمۍ سٕنٛدِس مٲلِس ماجہِ۔ کیٛاہ میلہِ؟ مٲلِس ماجہِ۔ البتہ لۄکٹٮ۪ن بچن گژھِ نہٕ یہِ حجہِ فرض ادا۔ اگر یہِ بالغ گٔژھِتھ أمِس پٮ۪ٹھ حج پگاہ فرض گوٚو، أمِس چھُ نوٚو حج کرُن۔ کیٛازِ کہِ حضرت سائب بن یزید فرماوان کہِ میٲنۍ مٲلۍ کوٚر حج حضرت نبی اکرم صلی اللہ علیہ وسلم سۭتۍ، بہٕ تہِ اوسُس سۭتۍ، میری عمر اس وقت 7 سال کی تھی۔ کتنی؟ 7 سال کی تھی۔ ییٚمہِ سۭتۍ پتہ لوٚگ اکھ لۄکُٹ بچہِ تہِ کیٛاہ ہیٚکہِ حج کٔرِتھ۔ بلکہِ أکِس رِوایتَس منٛز آمُت کہِ أکِس خاتوٗنہِ اوس کھۄنہِ منٛز لۄکُٹ بچہِ اکھ، اور عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ییٚمِس یِیا حج؟ دوٚپنَس، بالکل یی حج، ولک اجر، اور آپ کو اس کا اجر ملے گا۔ مگر مسلہٕ چھُ تھاوُن یِہوٚے یاد کہِ اگر أمِس بالغ گژھنہٕ پتہٕ کیٛاہ گوٚو؟ حج فرض گوٚو، أمِس چھُ تَمہِ ساتہٕ کیٛاہ کرُن؟ نوٚو حج کرُن۔ لاسٹٕچ کتھ چھِ مےٚ ونٕنۍ، سٲنۍ حٲج چھِ واریاہ زیادٕ فضوٗلیاتن منٛز، اسرافن منٛز پنُن مال تتہِ کیٛاہ کران؟ خرٕچ کران۔ یاد گوٚژھ تھاوُن، حضرت نبی اکرم صلی اللہ علیہ وسلمس ٲس صرف اکھ سوٲرۍ سۭتۍ، ییٚلہِ تِمو حجۃ الوداع کوٚر۔ کٔژ؟ تِم کۭتیاہ سوارِ ہٮ۪کن تھٲیِتھ؟ مگر ایک سواری ساتھ تھی۔ آز یوٚتام نہٕ اَسہِ شاپنگ خٲطرٕ 2-3 لچھ آسن ایکسٹرا چندس منٛز، أسۍ چھِنہٕ حج کرنہٕ خٲطرٕ تیار گژھان۔ نہیں، نہیں، یہ گناہ رہتا ہے۔ حج خٲطرٕ گٔے ژےٚ پونٛسہٕ جمع، اب حج کے لیے فارم بھرو۔ اور شاپنگ واپنگ چھنہٕ کانٛہہ لٲزم۔ اکھ بُزرگ فرماوان، لاسٹٕچ کتھ ونہٕ بہٕ مختصراً، دپان، یُتھُے أسۍ حج کٔرِتھ مدینہ طیبہ پٮ۪ٹھ واپس درٛاے، تَمہِ پتہٕ ییٚتٮ۪تھ پتہٕ پاسپورٹ وغیرہ چیک کران چھِ، دپان، اتہِ ٲسۍ مدینہ یونیورسٹی پٮ۪ٹھ آمٕتۍ عٲلم کینٛہہ اور یِتھے کٔنۍ بچہِ کینٛہہ جوان۔ تِم ٲسۍ ہر کُنہِ بسہِ منٛز کھسان، پتہٕ ٲسۍ تِم کیٛاہ کران؟ نصیحت۔ دپان، جب وہ ہمارے بس پہ چڑھے اور انہوں نے کہا کہ آپ میں سے کوئی عربی جانتا ہے؟ تو میں کھڑا ہو گیا، ہاں، میں جانتا ہوں۔ دوٚپُن پتہٕ، أمۍ کوٚر أڑِس گھنٹس تقریر۔ کوٗتاہ؟ دوٚپُن، اس آدھے گھنٹے میں مجھے ایک بات بتانی ہے۔ وہ یہ بات بتائی اس نے کہ اے لوگو، اب تم گھروں کو واپس جا رہے ہو، تو دو چیزوں میں سے آپ کو مرضی ہے کون سی چیز ساتھ لے کر جاؤ گے۔ ایک ہے ہدایت، ایک ہے ہدیہ۔ ایک ہے ہدایت، ایک ہے ہدیہ۔ اگر آپ ہدیہ لے کر جاؤ گے رشتہ داروں کے لیے، بہن بھائیوں کے لیے، تو آپ کتنا بھی ہدیہ ان کو لے کر جاؤ، وہ کبھی آپ سے خوش نہیں ہوں گے۔ اگر آپ یہاں سے ہدایت لے کر جاؤ گے تو اللہ بھی راضی ہوگا اور اللہ آپ کے رشتہ داروں کو بھی راضی کرے گا۔ اللہ تعالیٰ کٔرِن تمام تِمن حج مبرور نصیب، یِم گٔے اور یِم گژھن وٲلۍ، تِہُنٛد سفر کٔرِن آسان، اور ہر أکِس مسلمان سٕنٛز تمنا تہِ چھِ تور گژھنُک۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ غٲبی خزانو منٛز اَسہِ واتنٲیِن سارنٕے تور، اور اَسہِ سارنٕے تہِ کٔرِن حج مبرور عطا۔ رۄبا سانٮ۪ن گۄناہن کر عفو تہٕ درگُزر، صغیرہ کبیرہ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ اے رۄبا، حج مبرور کر نصیب، حج مبرور کر نصیب۔ یا اللہ، یتھ جماعتس منٛز یِم تہِ وٕنکیٚس اتھ تُلِتھ دعا چھِ کران، سارنٕے کر حج مبرور نصیب۔ یا اللہ، تتہِ زیارت کر نصیب، بار بار گژھُن کر نصیب۔ یا اللہ، روضۂ اطہرُک دیدار کر نصیب، حرمین شریفن کر حفاظت، بیت المقدسس کر حفاظت، تتہِ کٮ۪ن مسلمانن کر حفاظت، تِمن کر فتح نصرت عطا، کٲفِر کرُن نیست و نابود۔ یا اللہ، کٲفِر کرُکھ نیست و نابود۔ یا اللہ، یہود کرُکھ نیست و نابود۔ کشمیٖر کٮ۪ن مسلمانن کر حفاظت، اسہِ کر فتح تہٕ نصرت عطا، اسہِ دِ اتحاد تہٕ اتفاق، نوجوانن ہدایت، مستوراتن ہدایت، پردہ حیا کر عام، پردہ حیا کر عام، بے اولادن سوز رُت اولاد، مقروضن کر قرض ادا۔ اے مولا، یا اللہ، بے جوڑ چھِ تِمن کر رُت جوڑ عطا، رُت جوڑ کرُکھ عطا۔ اے رۄبا، سٲنۍ حاجات کر روا، سٲنۍ حاجات کر روا، سانٮ۪ن مرحوٗمیٖنن کر مغفرت، تِہنٛدۍ درجات کر بلند، سون خاتمہٕ کٔرۍ زِ ایٖمانس پٮ۪ٹھ، سانہِ عمرِ کر برکت، صحتس کر برکت، علمس کر برکت، عملہِ کر برکت، اخلاصس کر برکت، پنُن محبت کر عطا، نبی اکرم محبت کر عطا، پنٕنۍ مرضیاتن پٮ۪ٹھ زندگی گُزارنُک توفیق، نبی اکرم صلی اللہ علیہ وسلم سنتن پٮ۪ٹھ زندگی گُزارنُک توفیق۔ اے مولا، مرنہٕ برونٛہہ کٔرۍ زِ توبۃ النصوح عطا، مرنہٕ برونٛہہ کٔرۍ زِ پنٕنۍ رضا عطا، پنٕنۍ تہٕ بندن ہٕنٛدۍ حقوق تہِ ادا کرنُک توفیق۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين.